اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ Subject science, class 6th, chapter number 11, light, shadows and reflections. آز چھُ سون موضوع، ٹاپک چھُ سون transparent, opaque and translucent objects. گوٚبرو، تُہۍ کٔڑِو پننہِ ساینس کِتابہِ ہُنٛد page number 109، chapter number 11، light, shadow and reflections. اتھ منٛز چھُ سون موضوع آز transparent, opaque and translucent objects. Transparent objects کم گٔے، اوپیک آبجیکٹس کم گٔے تہٕ ٹرانسلوسنٹ آبجیکٹس کم گٔے۔ Opaque, the objects that do not allow light to pass through them are called opaque objects. تِم چیٖز یِمو منٛز نہٕ لایٹ پاس گژھِ کینٛہہ، تِمن چھِ وَنان یِم ہسا گٔے اوپیک آبجیکٹس، یعنی تِم ہسا گٔے غیر شفاف چیٖز۔ یِمو منٛز نہٕ اَتھِ یی کینٛہہ، تِم گٔے غیر شفاف، اوپیک چھِ وَنان أسۍ۔ مثال، لٔکٕر چھِ أسۍ، اگر أسۍ وُڈٕن بورڈ اَنو، اَمہِ منٛز ترٛاوو نظر اَتھ پَتہٕ کَنۍ کیٛاہ چھُ، اَسہِ یی نہٕ اَتہِ لَبنہٕ۔ اَمہِ منٛز یی نہٕ اَتھِ۔ لَب چھِ آسان اَسہِ، شیڈو لَب چھِ، اَمہِ پَتہٕ کَنۍ کیٛاہ آسہِ، اَمہِ منٛز چھِنہٕ لایٹ، اَپٲرۍ چھِنہٕ لایٹ پاس گژھٲنی، أسۍ چھِنہٕ ہٮ۪کان وٕچھِتھ اَمہِ پَتہٕ کَنۍ کیٛاہ چھُ۔ یِم گٔے، یِمَن چھِ وَنان یِم ہسا گٔے اوپیک آبجیکٹس، یعنی تِم چیٖز یِمو منٛز لایٹ پاس گژھِ کینٛہہ، یعنی یِمو منٛز أسۍ وٕچھِتھ ہٮ۪کو کہِ یِمَن پٔتۍ کِنۍ کیٛاہ چھُ، تِمَن وَنان چھِ یِم ہسا گٔے اوپیک آبجیکٹس، یعنی غیر شفاف چیٖز۔ The objects that do not light pass through them are called opaque objects. اَمہِ پَتہٕ چھِ transparent. The objects that allow light to pass through them and we can see through these objects clearly are called transparent objects. For example, glass, air, pure water, et cetera. Transparent گوٚو شفاف، صاف یُس آسہِ۔ تِم چیٖز یِمو منٛز أسۍ اَپار یَپور ہٮ۪کو وٕچھِتھ یا یِمو منٛز اَتھِ یی۔ مثال، أسۍ چھِ لاگان شیٖشہٕ دارِ، گلاس، تَمہِ منٛز چھِ أسۍ ہٮ۪کان وٕچھِتھ، شیٖشہٕ منٛز وٕچھِتھ اَپار یَپور اَمہِ منٛز کیٛاہ چھُ، یا اَیَر منٛز چھِ ہٮ۪کان أسۍ وٕچھِتھ اَپار یَپور، صاف آب آسہِ، تَمہِ منٛز چھِ اَسہِ پَنٕنۍ شکل اَتھِ یِوان۔ تَمہِ منٛز چھِ ہٮ۪کان أسۍ وٕچھِتھ اَتھ آبَس منٛز کیٛاہ چھُ، اَتھ تَل کیٛاہ چھُ۔ یِم گٔے ٹرانسپیرنٹ آبجیکٹس، یعنی یِم گٔے شفاف چیٖز، یِمو منٛز أسۍ وٕچھِتھ ہٮ۪کان چھِ، یِمو منٛز اَتھِ یِوان چھِ یا یِم لایٹ ایلو کران چھِ، یِمو منٛز لایٹ پاس گژھان چھِ، یِم ہسا گٔے ٹرانسپیرنٹ آبجیکٹس۔ اَمہِ پَتہٕ چھِ ٹرانسلوسنٹ، گٔے نیم شفاف۔ The objects that allow light to pass through them partially are called translucent objects. تِم چیٖز یِمو منٛز لایٹ پاس گژھِ، مگر کم گژھِ، اَتھِ یی مگر گوٚٹ یی اَتھِ۔ فار ایٚگزامپٕل، فاگ، وُنل چھِ آسان، وُنلہِ منٛز ییٚلہِ چھِ دوٗرِ أسۍ اِنسان وٕچھان، اِنسان چھِ یِوان اَتھِ، مگر پرزناونہٕ چھِ ہٮ۪کان یہِ کینٛہہ۔ یہِ چھِ یِوان اَسہِ کَمٕے اَتھِ، گوٚٹ چھِ یِوان اَتھِ، سموگ چھِ، شیٖٹ آف سیلوفین چھِ، اَمہِ منٛز چھِ لایٹ پاس گژھان، مگر کم چھِ گژھان۔ یِم گٔے ٹرانسلوسنٹ آبجیکٹس، یعنی اوپیک گٔے غیر شفاف، تِم چیٖز یِمو منٛز لایٹٕے پاس گژھِ کینٛہہ۔ ٹرانسپیرنٹ گوٚو شفاف، یِمو منٛز لایٹ پاس گژھِ، یِمو منٛز أسۍ وٕچھِتھ ہٮ۪کو۔ تہٕ ٹرانسلوسنٹ گٔے نیم شفاف، یِمو منٛز کمٕے لایٹ پاس گژھِ۔ یِتھ کٔنۍ پٔرۍ اَسہِ ترٛےٚ قٕسم چیٖز چھِ ییٚتہِ آبجیکٹس۔ تہٕ اگر اَسہِ مُختٔلِف قٕسمٕکۍ آبجیکٹس آسَن اِن گرُپَس منٛز دِتھ، تِم ہٮ۪کوکھ آرام سان ژٲرِتھ أسۍ، یِمو منٛز کُس چھُ اوپیک، کُس چھُ ٹرانسپیرنٹ، کُس چھُ ٹرانسلوسنٹ، تِم ہٮ۪کوکھ أسۍ آیڈٮ۪نٹِفاے کٔرِتھ۔ مگر ییٚلہِ اَسہِ پَتہ آسہِ اوپیک کیٛاہ گوٚو، ٹرانسپیرنٹ کیٛاہ گوٚو، ٹرانسلوسنٹ کیٛاہ گوٚو۔ بیٚیہِ وَنہٕ بہٕ اَکہِ پھِرِ، اوپیک گٔے تِم چیٖز that do not light pass through them، یِمو منٛز لایٹ پاس گژھِ کینٛہہ۔ ٹرانسپیرنٹ گٔے تِم، the objects that allow light to pass through them، یِمو منٛز لایٹ پاس گژھِ۔ ٹرانسلوسنٹ گٔے تِم، the objects that allow light to pass through them partially، تِم چیٖز یِمو منٛز لایٹ کم پاس گژھِ۔ تہٕ نٔیِس کلاسَس منٛز پَرو أسۍ وارٕ کارٕ نوٚو موضوع۔ آز گوٚو یُتُے، شُکریہ۔